خوٗن دوٚرُکھ أمِس حضرت سُمیہ ہَس گٔے زٕ ٹُکرٕ۔ کیٛاہ المیہ آسہِ ہا، کیٛاہ اللہ تبارک و تعالیٰ سٕنٛز ذات کیٛاہ آسہِ ہا، تَمہِ ساتہٕ کیٛاہ منظر آسن، کیٛاہ فرشتہٕ آسن آمٕتۍ مدتہٕ خٲطرٕ۔ بیٚیہِ ژٕ پیش I, کُنہِ ساتہٕ پھسیوکھ ژٕ تِہنٛدِس ہتھکنڈس منٛز، تِہنٛدِس گرفتس منٛز آکھ، ژےٚ پیٚیہِ تَمہِ وِزِ بیٚیہِ تہِ کلمہ کفر اختیار کرُن۔ ؤنۍ زِ کلمہ کفر، مگر دل تھٲوزِ ایٖمانس پٮ۪ٹھ مطمئن۔ یہِ آو وننہٕ ایٖمان والٮ۪ن کہِ پننہِ اسلٲمی تاریخُک آغاز چھُ یِتھ کٔنۍ سپدان۔ انسانس گژھِ جذبہٕ آسُن۔ نستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم. وقال تعالى في موضع آخر: من كفر بالله إيمانا ولكن من شرح بالكفر صدرا فعليهم غضب من الله. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. مولاي يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وفهما وألحقنا بالصالحين. آمين. غریب و سادہ و رنگیں ہے داستانِ حرم، غریب و سادہ و رنگیں ہے داستانِ حرم، نہایت اس کی حسین، ابتدا ہے اسماعیل۔ معزز و محترم بزرگو، دوستو اور عزیز نوجوانو، سارنٕے چھُ معلوم کہِ اسلٲمی ؤری رٮ۪تُک آغاز سپدیو، بلکہِ آز چھُ 6 محرم الحرام 1446 ہجری، اوٚتام اوس 1445، وۄنۍ گوٚو نوٚو ؤری شروع، اتھ ونو 1446 ہجری، امیُک آغاز سپدیو۔ ییٚلہِ أسۍ دیٖنِ اسلام علاوٕ باقٕے مذاہبن کُن نظر کران چھِ، باقٕے مذہب مانن والٮ۪ن کُن نظر کران چھِ، تہٕ تتہِ چھُ اسہِ لبنہٕ یِوان کہِ ؤری کِس اختتامس پٮ۪ٹھ اور نَیہِ ؤری کِس آغازس منٛز چھُ خوشی مناونہٕ یِوان۔ ییٚلہِ ڈسمبر آسان چھُ تہٕ سۄ راتھ چھِ واقعتاً عوام کہِ اعتبار، عوام کہِ سونٛچہِ اعتبار اور لوٗکن ہٕنٛدِ سونٛچہِ اعتبار گۄنہٕچ راتھ آسان۔ اتھ منٛز چھِ سٮ۪ٹھاہ نافرمٲنی اللہ پاک سٕنٛز سپدان۔ اور پتہٕ ییٚمہِ ساتہٕ ؤریُک آغاز تہِ چھُ گژھان تہٕ اتھ منٛز تہِ چھُ باقٕے اقوامن منٛز خوشی لبنہٕ یِوان۔ لیکن ییٚمہِ ساتہٕ أسۍ اسلٲمی ؤریَس کُنتھ نظر کرو، امہِ کِس آغازس منٛز یا امہِ کِس انتہاہس کُن نظر کرو، اتہِ چھنہٕ خوشی کینٛہہ، بلکہِ اتہِ چھُ مطالبہٕ یِوان کرنہٕ شریعت اسلام کہِ طرفہٕ، ییٚمہِ ساتہٕ ؤریُک اختتام سپدیو، ایمان وٲلِس پزِ وٕچھُن، یتھ ؤریَس منٛز کمہِ رنگہِ روٗز مےٚ اندر کوتاہی، اگر کوتاہی روٗز، تتھ متعلق چھُ فکر مند گژھُن اور تتھ متعلق چھُ توبہ استغفار کرُن پروردگارس برونٛہہ کن۔ پروردگارا، فلاں رٮ۪تس منٛز، اتھ ؤریَس منٛز، فلاں دۄہس منٛز گٔے مےٚ چٲنۍ نافرمٲنی۔ پروردگارا، یہِ نافرمٲنی میٲنۍ کٔرۍزٮ۪ن کیٛاہ میٲنِس حقس منٛز، اتھ متعلق کٔرۍزِ نہٕ مےٚ گرفت کینٛہہ، یہِ کٔرۍزِ مےٚ متعلق معاف۔ آیندہ کرٕ بہٕ عزم مصمم اور آیندہ کرٕ نہٕ چٲنۍ نافرمٲنی وۄنۍ۔ بلکہِ عجب چھُ یہِ چیٖز کہِ احادیثن منٛز ییٚمہِ ساتہٕ أسۍ مطالعہ کران چھِ نا، یتھ أسۍ ونان چھِ قضائے عمری۔ قضائے عمری گوٚو سُہ کہِ یُس انسان بالغ سپدیو اور بالغ سپدن پتن ییٚمہِ ساتن تٔمۍ سٕنٛزِ زندگی اندر واریاہن نمازن ہُنٛد اہتمام گوٚو نہٕ کینٛہہ، نماز چھُٹے، تتھ آو وننہٕ ییٚمہِ ساتہٕ یہِ فکر مند گژھِ دیٖن کہِ اعتبار اور دیٖن سمجھ یِیَس، اور پتہٕ چھُ أمِس وننہٕ یِوان قضائے عمری ہُنٛد، یہِ قضائے عمری پننہِ زندگی منٛز یِمن نمازن ہُنٛد چھُٹیمژٕ چھے تہٕ تِمن نمازن ہٕنٛز ادائیگی کر وقتاً فوقتاً۔ گویا کہِ یۄس غلطی تہٕ کوتاہی ؤریَس اندر، یِمن ؤرین اندر روٗز، شریعت اسلامُک تقاضہٕ چھُ یہِ چیٖز کہِ یِم سارے غلطی، یِم سارے کوتاہی گژھٕ بہٕ دوٗر کرنٕچ کوٗشِش اور آیندہ گژھِ عزم مصمم کرُن، پختہٕ ارادٕ کرُن کہِ آیندہ ہیٚکہِ نہٕ مےٚ یہِ غلطی گٔژھِتھ وۄنۍ۔ یہِ چھُ اسلامُک تصور۔ اور نَیہِ ؤریُک آغاز ییٚمہِ ساتہٕ سپدیو، سُہ گژھٕ بہٕ نَیہِ عزمہٕ سۭتۍ، نَیہِ ولولہٕ سۭتۍ آغاز، شروٗعات کرُن پننہِ زندگی ہُنٛد۔ گۄڈٕ چھُ، اگر أسۍ اسلٲمی معاشرس منٛز وٕچھو، مُسلمان معاشرس منٛز وٕچھو، ایمان والٮ۪ن ہٕنٛدِس معاشرس منٛز وٕچھو، تتہِ چھُ یہِ چیٖز لبنہٕ یِوان کہِ واریاہ مُسلمان چھِ نابلد اور ناواقف امہِ چیٖز نِش کہِ اسلٲمی رٮ۪تن ہُنٛد ناو تہِ چھُنہٕ تِمن معلوٗم کینٛہہ اور اسلٲمی ؤریُک آغاز کمہِ رٮ۪تہٕ پٮ۪ٹھ چھُ سپدان، سُہ تہِ چھُنہٕ معلوٗم کینٛہہ۔ قرآن کریم کوٚر بیان، إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم۔ فرماوان، رٮ۪تن ہُنٛد یُس تعداد چھُ اللہ پاکس نزدیٖک، سُہ چھُ 12 رٮ۪تھ۔ منها أربعة حرم، اتھ منٛز چھِ ژور رٮ۪تھ یِم حرمت وٲلۍ چھِ۔ حرمتُک معنی گوٚو یہِ چیٖز کہِ یِم قابل احترام چھِ، اور یِم ٲسۍ نہٕ مُسلمانن نزدیٖکٕے یوت قابل احترام کینٛہہ، بلکہِ امہِ برونٛہہ یِم تہِ اقوام آے، یِم تہِ قوم آے، تِمن ساروٕنی نزدیٖک ٲسۍ یِم ژور رٮ۪تھ محترم تہٕ معظم ماننہٕ یِوان۔ اور یہِ عظمت، یہِ احترام اوس نہٕ کٲنٛسہِ اِنسانن دیُتمُت کینٛہہ، بلکہِ اللہ پاکن اوس پانہٕ دیُتمُت، یوم خلق السماوات والارض منها اربعة۔ تَمہِ دۄہ پٮ۪ٹھٕ، ییٚمہِ دۄہ اللہ پاکن زٔمیٖن و آسمان پٲدٕ کوٚرُن، تَنہٕ پٮ۪ٹھ آیہِ یِم قابل احترام یِم رٮ۪تھ بناونہٕ۔ اَسہِ چھُ عجب یہِ چیٖز کہِ شاید کہِ محرم الحرامس میلے عظمت، امام حسین رضی اللہ عنہ ما گٔے اتھ منٛز شہید؟ نہ، امہِ موٗجوٗب نہٕ کینٛہہ، بلکہِ یہِ اوس امہِ برونٛہہ قابل احترام۔ ہاں، یہِ ہٮ۪کو ؤنِتھ کہِ حضرت امام حسین رضی اللہ عنہ سٕنٛز شہادت اتھ منٛز سپدُن اکھ عظیٖم دۄہس منٛز، اتھ مِلے بیٚیہِ تہِ فضیلت، مگر امہِ برونٛہہ تہِ اوس یہِ فضیلت وول رٮ۪تھ۔ بلکہِ پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم فرمووُکھ، رمضان برونٛہہ اگر کانٛہہ قابل احترام زیادٕ پہن رٮ۪تھ اوس اللہ پاکس نزدیٖک، سُہ اوس محرم الحرام۔ اور محرم الحرام، امچہِ روزٕ ٲسۍ سٲری اقوام تھاوان۔ اور ییٚمہِ ساتن پتہٕ تِمن اقوامن منٛز کینٛژن ایٖمانٕچ دولت نصیٖبس گٔے، ییٚمہِ ساتہٕ مکہ پٮ۪ٹھ مدینہ طیبہ اور مدینہ طیبہس منٛز یِم افراد روزن وٲلۍ ٲسۍ یہوٗدو منٛز، تِمن آو پرٛژھنہٕ، "تُہۍ کیٛازِ چھِو محرم الحرامُک دۄہ تٲریٖخ روزٕ تھاوان؟" تِمو دوٚپُکھ، "اَسہِ چھُ اَمی دۄہ چھُ اللہ پاکن فرعون نِش نجات عطا کوٚرمُت حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اور تِہنٛدِس قومس۔ اتھ خوشی منٛز چھِ أسۍ روزٕ تھاوان۔" پیغمبر علیہ الصلوۃ والسلام فرمو، "اَمِکۍ چھِ أسۍ زیادٕ حقدار، أسۍ تھاوو روزٕ۔" اور سۭتۍ فرمووُکھ صحابن اکھ وصیت کہِ یِم چھِ اکھ دۄہ روزٕ تھاوان اور اَسہِ پزِ دۄن دۄہن ہٕنٛز روزٕ تھاوٕنۍ، یا 9 تہٕ 10 یا 10 تہٕ 11۔ اور پتہٕ فرمووُکھ أکِس حدیثس منٛز، فرمووُکھ، یُس انسان 9 تہٕ 10 روزٕ تھایہِ یا 10 تہٕ 11 روزٕ تھایہِ، مےٚ چھُ اللہ پاکس نِش یہِ اُمید کہِ اللہ پاک کرِ أمِس گُذشتہ ؤریُک اَکہِ ؤریُک گُناہ معاف اور آیندہ ؤریُک اَکہِ ؤریُک گُناہ مُکمل معاف۔ گویا کہِ عظمت و فضیلت آیہِ برونٛہٕے دِنہٕ۔ اور اسلامی تاریخ امیُک آغاز کتہِ پٮ۪ٹھ سپدیو؟ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ دُنیاہَس منٛز آے، تَمہِ وِزِ تہِ اوس عیسوی تٲریٖخ چلان۔ یُس أسۍ وَنان چھِ جنوری، فروری، مارچ، اپریل، اَتھ چھِ وَنان أسۍ عیسوی تٲریٖخ۔ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ولادت سپدے، تَتھ پٮ۪ٹھ چھُ یہِ موسوٗمی عیسوی تٲریٖخ آمُت کرنہٕ۔ لیکن پیغمبر علیہ الصلوۃ والسلامن ییٚمہِ دُنیا منٛز پردہ فرماونہٕ پتہٕ، ییٚمہِ دُنیا منٛز تشریف نِنہٕ پتہٕ، حضرت ابابکر صدیق رضی اللہ عنہ دورِ خلافت آو، تتھ منٛز تہِ چلیو عیسوی تٲریٖخٕے۔ اور ییٚمہِ ساتہٕ حضرت عمر فاروق رضی اللہ عنہ دورِ خلافت آے، امہِ پتن حضرت عمر فاروق رضی اللہ عنہ مجلس مشاورت بُلٲوٕکھ کہِ اسلٲمی تٲریٖخُک کُنہِ بہتریٖن تٲریٖخس پٮ۪ٹھ گوٚو امیُک آغاز کہِ اسلٲمی تٲریٖخ روزِ، امِچ بقا روزِ باقٕے، یہِ روزِ برقرار۔ گٔے مجلس مشاورت، اتھ منٛز آیہِ واریاہ تجاویز۔ تِمن تجاویزن منٛز ٲس اکھ تجویز یہِ تہِ کہِ پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ تولد سپدے، دُنیاہس منٛز تشریف فرما سپدے، تِہنٛز ولادتُک دۄہ کرو مقرر اتھ خٲطرٕ کہِ اتھ منٛز تھاوو ہجری تٲریٖخ، اتھ منٛز تھاوو أسۍ اسلٲمی کیلنڈرُک آغاز کرو اتھ منٛز۔ یہِ تجویز تہِ آیہِ رد کرنہٕ۔ امہِ پتہٕ آیہِ بیٛاکھ اکھ تجویز کہِ پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ پردہ فرمو، رحلت کٔرٕکھ ییٚمہِ دُنیا منٛز، سُہ تٲریٖخ کرو أسۍ، تتھ تٲریٖخس پٮ۪ٹھ کرو اسلٲمی کیلنڈرُک آغاز۔ یہِ تجویز تہِ آیہِ رد کرنہٕ۔ اور امہِ پتہٕ گوٚو باہمی مشورٕ کہِ پیغمبر علیہ الصلوۃ والسلام تِمو یتھ رٮ۪تس منٛز ہجرت کٔرٕکھ، ہجرتُک ارادٕ کوٚرُکھ، سُہ ہجرتُک رٮ۪تھ، سُہ ہجرتُک ارادُک رٮ۪تھ کرہون اتھ اسلٲمی کیلنڈر کہِ آغاز خٲطرٕ متعین۔ اور تتھ منٛز آیہِ سارنٕے ہٕنٛز راے کہِ ٹھیٖک چھُ، بالکل یِہوٚے کرو۔ اور پتہٕ گوٚو یِہوٚے تسلیٖم کہِ محرم الحرام کرہون اسلٲمی کیلنڈر ؤریُک آغاز کرو امی رٮ۪تہٕ کٔرِتھ۔ مگر لبنہٕ چھُ یِوان کہِ پیغمبر علیہ الصلوۃ والسلامو یۄس یہِ ہجرت کٔر، سۄ کٔرٕکھ ماہِ ربیع الاولس منٛز۔ سۄ گٔے نہٕ محرم الحرامس منٛز ہجرت کینٛہہ۔ مگر تاریخ دان چھِ لیکھان کہِ پیغمبر علیہ الصلوۃ والسلامو یُس ارادٕ فرمایاکھ، ارادٕ کریاکھ کہِ وۄنۍ چھِ اَسہِ ہجرت کرٕنۍ، مشورٕ گٔیاو اتھ خٲطرٕ، سُہ تٲریخ اوس محرم الحرامٕے۔ اس لیے نیت چھِ تمہِ وِزِ گٔمٕژ، حالانکہ احکام گٔے پتہٕ، تتھ پٮ۪ٹھ عمل گٔے پتہٕ، ماہِ ربیع الاولس منٛز گٔے ہجرت، مگر چونکہ نیت چھِ ماہِ محرم الحرامس منٛزٕے گٔمٕژ، اس لیے اسلٲمی کیلنڈر کہِ رٮ۪تُک آغاز آو محرم الحرام پٮ۪ٹھ کرنہٕ۔ اور أتھۍ پٮ۪ٹھ گٔے سارے تجاویز گٔے پیش اور اَتھ پٮ۪ٹھ گوٚو سارنٕے ہُنٛد اتفاق۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ غور چھِ کران، اَتھ ہجرتس سۭتۍ چھِ واریاہ چیٖز منسلک، اَتھ ہجرتس سۭتۍ چھِ واریاہ چیٖز منسوٗب کہِ پیغمبر علیہ الصلوۃ والسلام ہجرت برونٛہہ ییٚمہِ ساتہٕ مُسلمانن پٮ۪ٹھ یہِ مُسلمان بسان ٲسۍ مکۃ المکرمس منٛز، اور تِمن پٮ۪ٹھ آیہِ مکۃ المکرمٕچ زٔمیٖن سٮ۪ٹھاہ تنگ کرنہٕ، تِمن آیہِ تکالیف واتناونہٕ، تِہنٛدۍ جایداد آیہِ ضبط کرنہٕ، تِم آیہِ رٔنٛگۍ رٔنٛگۍ ستاونہٕ، اور پتہٕ اکھ مُسلمانن ہُنٛد اکھ لۄکُٹ مۄکُٹ قافلہٕ، سُہ گوٚو تیار کہِ اَسہِ پَزِ پننہِ دیٖن چہِ بقا خٲطرٕ، پننہِ دیٖن کہِ تحفظ خٲطرٕ یہِ وطن ترٲیِتھ بیٛاکھ کانٛہہ وطن اختیار۔ اور اَتھ پٮ۪ٹھ گٔے تیار کینٛہہ صحابی، یِہٕنٛز جماعت، یِہٕنٛز جمعیت شٮ۪ن افرادن پٮ۪ٹھ یا ٲٹھن افرادن پٮ۪ٹھ یا 12 افرادن پٮ۪ٹھ مشتمل ٲس، اور سۄ گٔے حبشہ کُن ہجرت کرنہٕ خٲطرٕ۔ یِمن ٲس پتہ کہِ اتیُک یُس بادشاہ چھُ، یہِ چھُ اسلامس متعلق، مسلمانن متعلق نرم گوشہ اختیار کرن وول، نرم رویہ اختیار کرن وول، تاکہ تتہِ گُزارو أسۍ پنٕنۍ اصل پٲٹھۍ دینی زندگی، نمازن ہٕنٛز پابندی گژھِ، اللہ تعالیٰ سٕنٛدۍ احکام ماننس منٛز یی نہٕ کٕہٕنۍ تہِ دُشوٲری۔ اور یپٲرۍ ٲسۍ مدینہ طیبہ پٮ۪ٹھ لوٗکھ یِوان حج کہِ غرضہٕ مکۃ المکرمہ، اور پیغمبر علیہ الصلوۃ والسلام ٲسۍ موقعہٕ غنیمت زٲنِتھ یِمن برونٛہہ کَنہِ تبلیغ کران، یِمن برونٛہہ کَنہِ دین اسلامٕچ دعوت تھاوان، کلمہ طیبُک تعارف کران۔ اور وِزِ وِزِ گٔے کینٛہہ کینٛہہ لوٗکھ اسلامس اندر دٲخل، اکہِ ؤری تہِ، دوٚیمہِ ؤری تہِ، ترٛیٚیمہِ ؤری تہِ، یِتھے کٔنۍ۔ اور امہِ پتن گٔے کینٛہہ حالات تِم کہِ پتہ لٔج کہِ مدینہ طیبہس منٛز یۄس یہِ زٔمیٖن چھِ، یہِ چھِ ہموار گژھان دۄہ کھۄتہٕ دۄہ، روز بروز چھِ ہموار گژھان مُسلمانن خٲطرٕ۔ حبشہ یِم مُسلمان ہجرت کٔرِتھ گٔمٕتۍ ٲسۍ، تِمن تہِ لٔج امِچ اطلاع، تِم آیہِ حبشہ ترٲیِتھ اور مدینہ طیبہٕچ وتھ کٔرِکھ اختیار۔ یہِ سمجھ کفارو، کفار مشرکین مکہ، تِمو سمجھ کہِ مُسلمان کیازِ چھِ یہِ وتھ ترٲیِتھ ہُہ وتھ اختیار کران، یہِ علاقہٕ ترٲیِتھ ہُہ علاقہٕ اختیار کران۔ کیٛاہ پتہ چھُ، ہر کانٛہہ سودا کرنہٕ خٲطرٕ چھِنہٕ تیار، زٔمیٖن چھِنہٕ اوکن، جایداد چھِنہٕ اوکن، قتل کَرِ اوکن، لیکن تیٚلہِ تہِ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار کہِ اَسہِ چھُ یہِ علاقہٕ ترٛاوُن اور مدینہ طیبٕچ وتھ چھِ اختیار کرٕنۍ، مدینہ طیبُک علاقہٕ چھُ اختیار کرُن۔ اتھ پٔتۍ کِنۍ کیٛاہ ریٖزن چھُ؟ تِم ٲسۍ یژھان کہِ یِم گژھن ییٚتی روزٕنۍ، تاکہِ سانٮ۪ن تکالیفن ہُنٛد مشق بنن، یعنی أسۍ ستاوہوکھن اور بے گھر کرہوکھن، تاکہِ اَسہِ مِلہِ تَتھ خٲطرٕ سٮ۪ٹھاہ موقعہٕ تہِ مِلہِ میسر۔ لیکن حضرات صحابہ کرام ٲسۍ نہٕ اَتھ خٲطرٕ تیار کینٛہہ، بلکہِ تِم ٲسۍ مکہ ترٛاونہٕ خٲطرٕ تیار، مدینہ طیبہ اختیار کرنہٕ خٲطرٕ تیار گژھان۔ چلیو کینٛژس کالس یہِ چیٖز، اور امہِ پتن کینٛہہ کال آو پیغمبر نبی آخر الزمان صلی اللہ علیہ وسلم، اور صحابہ کرامو تہِ کٔر ہجرتُک ارادٕ۔ ایون صحابہ کرامن منٛز ٲسۍ زٕ میاں بیوی اور یِہُنٛد نیٚچوٗ اکھ، أکِس اوس ناو حضرت سمیہ رضی اللہ عنہا، یۄس حضرت یاسر رضی اللہ عنہ خاندارنۍ ٲس، اور پانہٕ یِہُنٛد شوہر حضرت یاسر رضی اللہ عنہ، بیٚیہِ اوس یِہُنٛد گوٚبُر اکھ حضرت عمار رضی اللہ عنہ۔ یِمو اوس اسلام قبول کوٚرمُت اور اسلامس منٛز ٲسۍ دٲخل سپدیمٕتۍ، لیکن کفار مشرکینو کٔرۍ سٮ۪ٹھاہ زیادٕ تنگ یِم، اور امہِ پتہٕ اوٚنُکھ حضرت یاسر رضی اللہ عنہ یہِ ؤنِتھ، یہِ ژٕ کر کلمہ کفر اختیار، ژٕ کر کفرٕچ وتھ اختیار۔ تٔمۍ دوٚپُکھ، ہرگز نہٕ، میانہِ زُبانہِ پٮ۪ٹھ یتھ پٮ۪ٹھ کلمہ طیبہ جٲری گوٚو، تتھ پٮ۪ٹھ گژھِ نہٕ کفرُک لفظ وۄنۍ استعمال۔ اور امہِ پتہٕ آو یہِ شہیٖد کرنہٕ۔ امہِ پتہٕ آیہِ یِہٕنٛزٕے خاندارنۍ حضرت سمیہ رضی اللہ عنہا اننہٕ اور سٮ۪ٹھاہ کفر کوٚرُکھ نہٕ اختیار کینٛہہ۔ دوٚپُکھ، یُس ایمان اسہِ اوٚن، یُس ایمان سٲنِس گرس منٛز دٲخل گوٚو، یُس سون ایمان سٲنِس نسلس منٛز دٲخل گوٚو، سُہ ترٛاونہٕ خٲطرٕ چھُنہٕ أسۍ ہرگز تیار کینٛہہ، چاہے اسہِ پیٚتن پننٮ۪ن زندگی ہُنٛد سودا تہِ کرُن۔ اور امہِ پتہٕ اوٚنُکھ حضرت عمار رضی اللہ عنہ، یُس یِہُنٛد فرزند ارجمند اوس، اور سُہ تھووُکھ أکِس کرٛیٖلِس منٛز، اندھیرِ کرٛیٖلِس منٛز تھووُکھ بنٛد کٔرِتھ، اور امہِ پتہٕ کوٚرُکھ نٮ۪بر، دوٚپُس، کلمہ کفر وَن۔ اور أمۍ ییٚلہِ وُچھ کہِ یِہِنٛدۍ عزائم چھِ واریاہ خطرناک، أمۍ ووٚن تی یہِ تِمو ووٚننو۔ امہِ پتہٕ ییٚلہِ خبر پھیلے پوٗرٕ مکس منٛز کہِ حضرت عمار رضی اللہ عنہ سپدیو کٲفر، تٔمۍ کوٚر کلمہ کفر کوٚرُن اختیار۔ پیغمبر علیہ الصلوۃ والسلامن نِش ییٚمہِ ساتہٕ یہِ خبر وٲژ، حضرتو فرمو، ہرگز نہٕ، مےٚ چھُ وُچھمُت یہِ حضرت عمار سٕنٛدِس جسمس منٛز، تِہنٛدِس خوٗنس منٛز، تِہنٛدِس مستس منٛز، تِہنٛدِس روے رویس منٛز چھُ ایمان، ایمان چھُ سرایت کوٚرمُت، سُہ ہیٚکہِ نہٕ کلمہ کفر اختیار کٔرِتھ۔ امہِ پتہٕ کینٛہہ کال گوٚو، حضرت عمار رضی اللہ عنہ پانے خدمتس منٛز، یا رسول، ودان ودان آے، ودان ودان آے، فبکا، آے ودان ودان، اور سورُے واقعہ کوٚرُکھ بیان جناب نبی علیہ الصلوۃ والسلام برونٛہہ۔ روایتن منٛز چھُ یِوان کہِ پیغمبر علیہ الصلوۃ والسلام ٲسۍ تِہنٛدٮ۪ن چشمانِ مبارکن ہُنٛد اوٚش پننہِ دستہِ مبارکہِ سۭتۍ وۄتھراوان، پننہِ دستہِ۔ فرموو، عمار، کیٛاہ دلیل چھِ؟ ما ورا، پانس پٔتۍ کِنۍ کیٛاہ ترٛووُتھ ژےٚ؟ دوٚپُس، اللہ کی پناہ، بہت مشکلات، اللہ کی پناہ، بہت مشکلات۔ یُس یِہنٛدِس ہتھکنڈس منٛز، یِہنٛدِس گرفتس منٛز آو، تٔمِس ترٛایَن نہٕ یِم یَلہٕ۔ دوٚپُس، واریاہ سختی چھِ، واریاہ مشکلات چھِ۔ مےٚ وُچھ پنُن مول، سُہ کوٚرُکھ شہیٖد۔ مےٚ وُچھ پنٕنۍ والدہ، سۄ کٔرٕکھ یِتھ کٔنۍ ییٚمہِ انداز شہیٖد۔ اور اَمہِ پتہٕ گوٚو مےٚ خوف طٲری۔ مگر دوٚپٮ۪س، چانہِ دِلٕچ کیفیت، قلبٕچ کیفیت کیٛاہ ٲس؟ فرمووُکھ، قلبٕچ کیفیت ٲس یہِ، یہِ اوس ایمانس پٮ۪ٹھ مطمئن۔ من کفر باللہ من بعد ایمانہ الا من اکرہ وقلبہ مطمئن بالایمان ولکن من شرح بالکفر صدرا فعلیہم غضب من اللہ۔ اللہ تبارک و تعالیٰ سوٗزِن فوراً حضرت جبریل امین علیہ السلام، فرموو، من کفر باللہ من بعد ایمانہ الا من اکرہ۔ یُس انسان تنگ آو کرنہٕ، اتھ چھِ ونان أسۍ عزیمت۔ یعنی اگر یِژھ حالات کُنہِ ساتہٕ پٲدٕ گژھن، یا اکھ مسلمان پھسیو یِہنٛدِس ہتھکنڈس منٛز، تِم چھِس کفر ونناونہٕ خٲطرٕ أمِس تیار کران، بول دو اس وقت کفرٕکۍ الفاظ، اتھ چھِ عزیمت ونان۔ مگر وٕچھُن گژھِ، ولکن من شرح، کیٛاہ؟ من کفر باللہ من بعد ایمانہ الا من اکرہ وقلبہ مطمئن بالایمان۔ دل گژھِ نہٕ کفرٕکۍ الفاظ ونُن، زبان ؤنۍتن۔ سمجھو؟ یِم حالات اگر کُنہِ ساتہٕ پٲدٕ گژھن، یہِ آو عام مسلہٕ بیان کرنہٕ، ییٚلہِ یِم حالات پٲدٕ گژھن، کفرُک کلمہٕ پیٚیہِ ونُن اَسہِ، کفرُک کلمہٕ ونُن، مگر دِلٕچ کیفیت گژھِ ایمانس پٮ۪ٹھ آسٕنۍ۔ ولکن من شرح بالکفر صدرا فعلیہم غضب من اللہ۔ فرمووُکھ، وۄنۍ اگر زبان تہِ تی ووٚن، دِلن تہِ تی ووٚن، یعنی کفر کوٚرُن اختیار، فرموو، فعلیہم غضب من اللہ، أمِس پٮ۪ٹھ چھُ اللہ تعالیٰ غضبناک سپدان۔ فرمووُس، کٕہٕنۍ پرواے چھُنہٕ۔ حضرت عمارس فرمووُکھ، کٕہٕنۍ پرواے چھُنہٕ۔ ژےٚ اگر کلمہ کفر پننہِ زبانہِ مبارکہ سۭتۍ ووٚنُکھ، مگر دل چھُ ایمانس پٮ۪ٹھ مطمئن، کانٛہہ تہِ پرواے چھُنہٕ۔ عمار، اگر کُنہِ ساتہٕ یِم حالات تاریخُک آغاز چھُ یِتھ کٔنۍ سپدان، انسانس گژھِ جذبہٕ آسُن قربٲنی دِنُک۔ اگر مےٚ پننہِ زُوُک سودا پیٚیہِ کرُن، پننہِ پراپرٹی ہُنٛد سودا پیٚیہِ کرُن، پننٮ۪ن بچن ہُنٛد سودا پیٚیہِ کرُن، پننہِ جایدادُک سودا پیٚیہِ کرُن، بہٕ کرٕ سودا، مگر اسلامس سۭتۍ کرٕ نہٕ بہٕ سودا، اسلامس سۭتۍ کرٕ نہٕ سودا کینٛہہ۔ اس لیے فرموو، ان عدة الشہور عند اللہ۔ پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ہجرتُک حکم آو اور پیغمبر علیہ الصلوۃ والسلام اور یِہُنٛد خاص یار، یارِ غار حضرت ابا بکر صدیق رضی اللہ، تِمن ٲس پتہ کہِ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلامن ہجرتُک حکم یی، تَمہِ ساتہٕ نِن سۭتۍ مےٚ یِم۔ اور تِمو ٲس اَتھ خٲطرٕ زٕ اوٗنٹنہِ تیار گۄڈَے تھامژٕ کٔرِتھ۔ اور ییٚمہِ ساتہٕ ہجرتُک حکم آو، رٲژ منٛز درٛاے، اور یَپٲرۍ اوس پلاننگ سپدان، یَپٲرۍ لٔج اَمِچ اطلاع تھوڑا بہت کفار مشرکینن کہِ پیغمبر علیہ الصلوۃ والسلام تہِ چھِ یژھان ہجرت کرُن۔ اور اَمہِ پتہٕ آے اور اَتھ منٛز کوٚرُکھ مجلس مشاورت بُلٲوِکھ۔ اَتھ منٛز اوس ابو جہل، عتبہ، شیبہ، تمام سرداران قریش ٲسن، اور اَتھ منٛز اوس شیطان تہِ، اور کھُسٹ بُڈھا کے طور پر، سٮ۪ٹھاہ عمر رسیدہ طور پر اوس سُہ تہِ آمُت اَتھ مجلس مشاورتس منٛز۔ اَتھ منٛز گٔے واریاہ مشورٕ آیہِ طے کرنہٕ کہِ پیغمبر علیہ الصلوۃ والسلام، نعوذ باللہ، کرہون بیک وقت قتل۔ اکھ مشورٕ گوٚو یہِ چیٖز کہِ یِم کرہوکھ بند کوٹھری منٛز، أکِس کوٹھری منٛز تھاوہوکھ بند اور أتی کھٮ۪ن تہِ مِلہِ نہٕ کِہیٖنۍ، چٮ۪ن تہِ مِلہِ نہٕ کِہیٖنۍ، گھٹ کر کر اس دنیا سے چلے جائیں گے، نعوذ باللہ۔ اور بیٛاکھ تجویٖز آیہِ یہِ پیش کہِ یہِ تجویٖز آیہِ رد کرنہٕ شیطان سٕنٛدِ طرفہٕ۔ اگر تۄہہِ یہِ چیٖز کوٚروٕ کہِ پیغمبر علیہ الصلوۃ والسلام ہُنٛد قبیٖلہٕ چھُ سٮ۪ٹھاہ مضبوٗط اور تُہۍ ہیٚکِو نہٕ تَتھ قبیٖلَس سۭتۍ مُقابلہٕ کٔرِتھ کینٛہہ، تِم ییٚمہِ ساتہٕ پَنُن فرد، پننہِ قبیٖلُک فرد وٕچھن گرفتار گوٚمُت، تِم گژھنو تۄہہِ مُخٲلِف اور تُہۍ ہیٚکِو نہٕ تِمن مُخالفتُک جواب دِتھ پتہٕ۔ اس لیے تِم زینن، تُہۍ ہٲرِو۔ اس لیے یہِ تجویٖز آیہِ رد کرنہٕ۔ بیٛاکھ تجویٖز آیہِ یہِ دِنہٕ کہِ پیغمبر علیہ الصلوۃ والسلام کرہون جلاوطن، یعنی پنُن علاقہٕ ترٛاونہٕ خٲطرٕ کرہون مجبوٗر۔ شیطانن ٹھُکرٲو یہِ تجویٖز تہِ اَمہِ طور کہِ اگر بیٚیِس علاقس منٛز یِم گٔے، یِمن اندر چھُ زبانہِ مبارکس منٛز سُہ تاثیٖر، ییٚمہِ ساتہٕ سُہ زبانہِ منٛز کلام جٲری چھِ کران، اَمہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ سُہ مُخٲلِف یُس نہٕ یِہُنٛد گرویدہ بنہِ، یُس نہٕ یِہُنٛد محب بنہِ۔ گویا کہِ بیرون کے طور پر گژھِ یِمن طاقت اکھ حٲصِل اور یِم کرن دوبارٕ پتہٕ تۄہہِ پٮ۪ٹھ حملہٕ، تُہۍ گٔژھِو سٲری ہلاک۔ یہِ تجویٖز تہِ آیہِ رد کرنہٕ۔ اور اَمہِ پتہٕ آیہِ اکھ تجویٖز بیٚیہِ دِنہٕ ابو جہل سٕنٛدِ طرفہٕ، سُہ چھُ یہِ چیٖز کہِ ہر کُنہِ قبیٖلہٕ منٛز تُلہون اکھ اکھ نوجوان اثر رسوخ وول اور کٔرِکھ تیار، 11 افراد کٔرِکھ تیار 11 قبیٖلن ہٕنٛدٮ۪ن۔ اور اتھ منٛز آیہِ یہِ تجویٖز کرنہٕ، پیغمبر علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ صبح تہجد کہِ نمازِ خٲطرٕ نیرن، قضایہِ حاجت کہِ نیرن، بیک وقت کرن یِمن پٮ۪ٹھ 11وَے فرد کرن یِمن پٮ۪ٹھ حملہٕ، کٲنٛسہِ پٮ۪ٹھ کھسہِ نہٕ قصاص تہِ کِہیٖنۍ۔ اگر دیت پیٚیہِ دِنۍ تہٕ سٲری قبیٖلہٕ دِن تھوڑا تھوڑا کٔرِتھ جمع کٔرِتھ دیت دِمو، مگر پیغمبر علیہ الصلوۃ والسلام ہُنٛد نعوذ باللہ خاتمہٕ کرو أسۍ۔ اور اتھ تجویٖز پٮ۪ٹھ آیہِ شابٲشی دِنہٕ شیطان سٕنٛدِ طرفہٕ تہِ۔ یہِ تجویٖز آیہِ پیش کرنہٕ، یہِ تجویٖز آیہِ قبوٗل تہِ کرنہٕ۔ اور امہِ پتہٕ أنِکھ یِم نوجوان سارنٕے قبیٖلن ہٕنٛدۍ، 11 قبیٖلن ہٕنٛدۍ 11 نوجوان۔ اور امہِ پتہٕ دیُت راتس یِمو پہرٕ۔ اور یہِ اتھ طاقس منٛز ٲسۍ، اتھ انتظارس منٛز ٲسۍ، اتھ ایمبوشس منٛز ٲسۍ کہِ پیغمبر علیہ الصلوۃ والسلام یُتھُے صُبحس نیرن اور تہجد کہِ غرضہٕ، قضایہِ حاجت کہِ غرضہٕ، اور امہِ پتہٕ کرو بیک وقت یِمن پٮ۪ٹھ حملہٕ، نعوذ باللہ یِہُنٛد خاتمہٕ کرو۔ لیکن یِم ٲسۍ یپٲرۍ تدبیٖر کران، اللہ پاکن فوراً کٔر یِمن خلاف تدبیٖر، فوراً سوٗزۍ حضرت جبریل امین علیہ الصلوۃ والسلام پیغمبر علیہ الصلوۃ والسلامن نِش۔ اور قرآن کریم کھیوٗنچ امیُک نقشہٕ یہِ، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ۔ حضرت جبریل آے یہِ وحی ہٮ۪تھ اور امہِ پتہٕ لٔج اطلاع پیغمبر علیہ الصلوۃ والسلامن۔ اتھ منٛز کیٛاہ وننہٕ؟ یِم ہسا چھِ تۄہہِ خلاف تدبیٖر کران، تُہۍ چھِو یژھان ییٚمہِ دُنیا منٛز، ییٚمہِ علاقہٕ منٛز، علاقے بدر کرُن، کیٛاہ دوٗر کرُن، یا خاتمہٕ کرُن تُہُنٛد۔ فرمووُکھ، یِم تہِ ٲسۍ تدبیٖر کران، اللہ پاک تہِ اوس تدبیٖر کران۔ یِم تہِ ٲسۍ تدبیٖر کران، اللہ پاک تہِ اوس تدبیٖر۔ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلامن یہِ اطلاع گٔے، امہِ پتہٕ اوٚنُکھ حضرت علی کرم اللہ وجہہ بُلٲیِتھ، کینٛہہ امانتہٕ آسہٕ کفار مشرکینن ہٕنٛز یِمن نِش، تِم کریکھ پیش، یِمن ہٕنٛز امانتہٕ چھِ، صُبحس واتنٲیزیو یِمن تامتھ۔ اور امہِ پتہٕ تُجُکھ دستِ مبارکس منٛز اکھ میٚژِ مۄٹھ اور آیات کریمہ پران پران درٛاے یِمن کُن لگٲیِتھ۔ سارنٕے کٲفرن ہُنٛد أچھن منٛز سیٚدے تھوڑا بہت، تِم لٔجۍ أچھ ملنہِ اور اتھ دوران گٔے پیغمبر علیہ الصلوۃ والسلام روان۔ اور امہِ پتہٕ کینٛہہ ییٚلہِ گاش پھٔلیو، تھوڑا بہت آو گاش، اورٕ آو نفر اکھ، دوٚپنس، "تُہۍ کتھ انتظارس منٛز تلوار ہٮ۪تھ، ہتھیار ہٮ۪تھ؟" دوٚپنس، "أسۍ چھِ یژھان پیغمبر علیہ الصلوۃ والسلام ہُنٛد خاتمہٕ کرُن۔" دوٚپنس، "او بیوقوفو، عقل کے اندھو، وہ تو چلے گئے ہیں کب کے۔" دوٚپُس، "اچھا۔" یِمن آو نہٕ یقیٖن کینٛہہ۔ ییٚمہِ ساتہٕ یِمو دارِ کِنۍ نظر دِژ، اَتہِ وٕچھُکھ اکھ نفرا شۄنٛگِتھ۔ ییٚمہِ ساتہٕ اندر ژاے، اَتہِ وٕچھُکھ حضرت علی کرم اللہ وجہہ اتھ بسترس پٮ۪ٹھ تشریف فرما، آرام فرما۔ اور امہِ پتہٕ کفِ افسوس ملیایکھ، لیکن میلیو نہٕ اتھس کینٛہہ۔ اور امہِ پتہٕ پیغمبر علیہ الصلوۃ والسلام چھُ راتو رات سفر کران، سُہ سفر یتھ أسۍ غارِ حرا ونان چھِ، اور یُس آز تہِ کٹھِن سفر چھُ، تتھ دورس منٛز کیٛاہ کٹھِن حالاتن منٛز سُہ سفر پیش آسہِ آمُت۔ اور امہِ پتہٕ چھُ حضرت ابابکر صدیق اتھ گۄپھِ منٛز اژان، اور امہِ پتہٕ یہِ ذہنس منٛز یہِ چیٖز سوٗنٛچِتھ کہِ کانٛہہ موذی جانور ما ہیٚکہِ اتھ کتھ منٛز، گۄپھِ منٛز ٲسِتھ۔ پیغمبر علیہ السلام فرمووُکھ، "ییٚتٮ۪س تھٲیِو تُہۍ تشریٖف، بہٕ اَژٕ گۄڈٕ پانہٕ غارِ منٛز، اَتہِ وٕچھٕ بہٕ کانٛہہ موذی جانور ما چھُ۔" کٔرٕکھ مُکمل صفٲیی اور اَتہِ وٕچھُکھ لاسٹَس اَکھ زوٚد، سُہ چھُ یَلَے۔ اور اَمہِ پَتہٕ پیغمبر علیہ الصلوۃ والسلام کٔرِکھ اَتھ منٛز دٲخٕل اور اَمہِ پَتہٕ تھوٚوُکھ پانہٕ تشریٖف فرما۔ پیغمبر علیہ الصلوۃ والسلامو تھوٚو پَنُن سرِ مُبارک پۄچھِ مُبارکہِ منٛز، اَمہِ پَتہٕ آو فوراً آرام، چوٗنٛکہِ تھکاوٹ تہِ ٲس واریاہ زیادٕ آمٕژ۔ اور اَکھ زوٚد، اَکھ وول اوس یَلَے، تَتھ پٮ۪ٹھ تھوٚو حضرت ابابکر صدیق رضی اللہ عنہ پنُن پایہِ مُبارکُک نٮ۪ٹھ تھوٚوُن تَتھ پٮ۪ٹھ۔ اور اَتھ دوران اَکھ سۄرُپھ آو، تِمو دِژ ٹۄپھ اَتھ پایہِ مُبارک کِس اَتھ نٮ۪ٹھَس، اور اَمہِ پَتہٕ شدت تکلیف اوس واریاہ زیادٕ، لیکن حضرت ابابکر صدیق ٲسۍ نہٕ یَژھان کہِ ہِلُن وِلُن گژھِ، کہِ تکلیفَس منٛز گژھِ خلل۔ اور اَمہِ پَتہٕ ییٚمہِ ساتہٕ چشمان مبارکہ منٛز اوٚش ووٚتھ، سُہ پیوٚو رُخسارِ مبارکس منٛز۔ پیغمبر علیہ الصلوۃ والسلام گٔے ہُشار۔ دوٚپُن، ابا بکر، کیٛاہ پنٕنۍ پریشٲنی؟ کیٛاہ دٔلیٖل؟ دوٚپمَس، یا رسول، یِتھ کٔنۍ آو واقعہ پیش۔ اَمہِ پَتہٕ چھِ کِتابَن منٛز آمُت کہِ پیغمبر علیہ الصلوۃ والسلامو تُل پَنُن لعابِ مُبارک اور ترٛووُکھ اَتھ پٮ۪ٹھ، زہر گوٚو ختم، زہر گوٚو ختم۔ چونکہ ٹایم تہِ سپدیو، یہِ واقعہ وننُک مطلب چھُ یہِ کہِ اسلام چھُ ہر دورس منٛز، اسلام چھُ ہر زمانس منٛز، ہر وقتس منٛز مُسلمانن نِش قربٲنی یژھان۔ خوشی چھنہٕ کُنی جایہِ۔ ؤری کِس اختتامس پٮ۪ٹھ پننٮ۪ن اعمالن ہُنٛد محاسبہٕ، ؤری کِس آغازس منٛز پننہِ قربٲنی یاد کٔرِتھ، مےٚ تہِ چھُ یِمن قربٲنین خٲطرٕ تیار روزُن۔ تہٕ دوستو، یِم چھِ ژور رٮ۪تھ، اَمیُک آغاز محرم الحرام چھُ سانہِ اسلٲمی کیلنڈرُک گۄڈٕنیُک رٮ۪تھ، محرم المحرم۔ یِم چھِ ژور عظمت وٲلۍ رٮ۪تھ، ذی قعدہ، ذی الحجہ، محرم اور رجب۔ یِم چھِ ژور رٮ۪تھ عظمت وٲلۍ رٮ۪تھ، یَتھ منٛز کُفار مشرکین تہِ اگر جنگ و جدال آسہِ ہے تِمن، لڑٲے آسہِ ہے کُنہِ قبیلس سۭتۍ، یِمن رٮ۪تن منٛز ٲس لڑٲے تہِ بنٛد گژھان۔ مگر اَتھ منٛز چھِ کینٛہہ رسومات۔ نمبر 1 رسم چھِ یہِ چیٖز کہِ سٲنۍ کٲشِرۍ تہِ چھِ آزٕ باقین نِش مانوٗس گٔژھِتھ، اگر اَتھ رٮ۪تس منٛز کٲنٛسہِ کُنہِ جایہِ خانٛدرُک تٲریٖخ آسہِ مُتعین گوٚمُت، سُہ تٲریٖخ تہِ چھُ پتہٕ پھٕٹراوان، نہ، اَتھ منٛز کرو نہٕ خانٛدر کینٛہہ۔ حالانکہ پیغمبر علیہ الصلوۃ والسلامو کوٚر اَتھ محرم الحرامس منٛز أکِس زوجہ محترمس سۭتۍ نکاح، یَتھ ناو اوس حضرت صفیہ رضی اللہ عنہا، اور بیٚیہِ پنٕنۍ لاڈلی بیٹی، ٹٲٹھ کوٗر حضرت فاطمہ الزہرا رضی اللہ، تسُنٛد نکاح تہِ آو أتھۍ رٮ۪تس منٛز کرنہٕ۔ گویا کہِ تیُتھ ہیوٗ جوڑٕ چھُنہٕ کُنی، تیُتھ ہیوٗ۔ ییٚلہِ تِتھۍ ہِوِس جوڑس آو اَتھ رٮ۪تس منٛز نکاح کرنہٕ، تہٕ اَسہِ کُس پرواے چھُ؟ سمجھوا؟ سوگ چھُنہٕ مناونُک کُنہِ تہِ صوٗرتس منٛز اَتھ رٮ۪تس منٛز اجازت کینٛہہ۔ سوگ کُنہِ تہِ مرنس پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ سوگ مناوو، ترٛٮ۪ن دۄہن چھِ ایمان والٮ۪ن، کٲنٛسہِ بوے موٗد، کٲنٛسہِ والد صٲب گُزریو، والدہ گُزرے، سوگ چھُ ترٛٮ۪ن دۄہن سوائے سۄ خاتوٗن ییٚمِس خاندار گُزریو، تس چھُ سوگ مناوُن 4 رٮ۪تھ تہٕ 10 دۄہ۔ باقٕے ترٛٮ۪ن دۄہن چھُ عام مُسلمانس سوگ مناوُن۔ پیغمبر علیہ الصلوۃ والسلام تہِ ییٚمہِ ساتہٕ ییٚمہِ دُنیا منٛز وصال کوٚرُکھ اور وصال کرنہٕ پتہٕ سوگ آو ترٛٮ۪ن دۄہن مناونہٕ، یتھ پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ حضرت زید بن عبد ابن ربیع رضی اللہ عنہ، ییٚمہِ ساتہٕ تِمو بوٗز پیغمبر علیہ السلام وصالٕچ خبر، نیٚچوٗ گوٚو خبر ہٮ۪تن کہِ پیغمبر علیہ الصلوۃ والسلام کوٚر وصال۔ یِم ٲسۍ باغس منٛز، یِمو کوٚر پنٕنۍ دستہِ مبارک تھوٚد، فرمووُکھ، پروردگارا، أزیُک تام وُچھُے مےٚ پیغمبر علیہ الصلوۃ والسلام ہُنٛد جمال اور جلال اور یِہُنٛد روے مُبارک وُچھ مےٚ یِمو چشمو سۭتۍ۔ وۄنۍ چھِنہٕ آز اَسہِ منٛز موٗجوٗد پیغمبرن، مےٚ چھُنہٕ ییٚمہِ گاشُک تہِ ضروٗرت کینٛہہ۔ کِتابن منٛز چھُ آمُت، اللہ تعالیٰ ہن کٔر بینٲیی نِش محروٗم حضرت زید بن ابن ربیع رضی اللہ عنہ۔ یوٗتاہ محبت اوس تِمن۔ ییٚمہِ ساتہٕ پیغمبر علیہ الصلوۃ والسلام وصالٕچ خبر گٔے، حضرت عمر فاروق گٔے کھڑا، یُس وَنہِ کہِ مات محمد، یُس وَنہِ کہِ پیغمبر علیہ الصلوۃ والسلام کوٚر وصال ییٚمہِ دُنیا، بہٕ کرن سُہ قتل۔ لیکن حضرت ابابکر صدیق رضی اللہ عنہ تمہِ ساتہٕ تہِ ہٲوٕکھ بہادری، وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم۔ یہِ آیت کریمہ کٔرٕکھ تلاوت، حالانکہ آیات ٲس امہِ برونٛہٕے نازل گٔمٕژ۔ حضرت عمر فاروق فرماوان کہِ اللہ تعالیٰ کرِ رحمُک معاملہٕ حضرت ابابکر صدیق رضی اللہ عنہ۔ زن اوس باسان اَسہِ وٕنکیٚسٕے چھِ یِم آیات نازل گژھان۔ گویا کہِ سوگ کوٚرُکھ ترٛٮ۪ن دۄہن تتھ منٛز تہِ۔ عام مُسلمانن ہُنٛد ییٚمہِ ساتہٕ أسۍ سوگ وٕچھو، ترٛٮ۪ن دۄہن ہُنٛد، سوائے سۄ خاتوٗن ییٚمِس خاندار گُزریو، 4 رٮ۪تھ تہٕ 10 دۄہ منایہِ سۄ سوگ۔ باقٕے چھُنہٕ سوگ کُنہِ تہِ صوٗرتس منٛز مناونُک اجازت۔ آز کۭتیاہ ؤری گٔے حضرت امام حسین رضی اللہ عنہ کیٛاہ ییٚمہِ دُنیا منٛز درٛامٕتۍ، شہیٖد گٔمتِس، آز تہِ چھُ مُسلمان سوگ مناوان۔ سمجھا؟ مُسلمان گژھِ نہٕ غیر شرعی کامہِ کرُن کینٛہہ۔ ٹھیٖک چھا؟ انشاءاللہ سانہِ اسلٲمی کیلنڈرُک آغاز، سُہ چھُ گژھان محرم الحرام پٮ۪ٹھ۔ یِم گژھن پننٮ۪ن بچن یِم یاد کرٕنۍ، جنوری، فروری، مارچ، اپریل، یِم چھِ اَسہِ یادٕے آسان، سمجھا؟ مگر وٕچھُن گژھِ کہِ اسلٲمی رٮ۪تن ہُنٛد ناو، یِم چھا ازبر، بلکہِ اَسہِ چھَنہٕ پانس تہِ پتہ آسان، پانہٕ تہِ کرو یاد اور بچہِ تہِ کرناوو یاد۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ مےٚ تہِ۔